جزاک اللہ۔ مُفتی صٲب، وٕنکیٚن چھُ بیٛاکھ اکھ سوال کہِ یُس موبایل چھُ آسان، پرٛٮ۪تھ کُنہِ اِنسانَس نِش چھُ آسان، مگر یَتھ منٛز چھُ اکھ ایپ یِوان، یُس قرآن مجید مقدس کتاب، اور یہ کتاب، یہ قرآن مجید اس ایپ میں، موبائل میں ہوتا ہے۔ وۄنۍ چھُ مسلہٕ یہِ گژھان کہِ ییٚمہِ ساتہٕ یہِ قرآن مجید چھُ اَسہِ موبایلَس منٛز آسان، اَسہِ چھُ بیت الخلا لیٹرِن وغیرہ گژھان، تَمہِ ساتہٕ ہٮ۪کو یہِ موبایل تَتھ بیت الخلا نِتھ کِنہٕ نہ؟ یَتھ منٛز چھُ کانٛہہ شرعی قباحت؟ أزِچ یۄس زَن صورتِ حال اگر أسۍ وٕچھو، سۄ چھِ یہِ کہِ لگ بگ ہر کٲنٛسہِ وٕنکٮ۪ن کِتاب، قرآن پاک یا باقٕے یِم زَن اِسلامِک رِلیٹِڈ چھِ بیانات موبایلَس منٛز آسان چھُ، سۭتۍ سۭتۍ چھُ آسان۔ اَتھ حوالَس منٛز یہِ تہِ چھُ ضروٗری کہِ اِنسانَس چھُ بیت الخلا قضایہِ حاجت ضروٗرت پٮ۪وان۔ تہٕ تَتھ منٛز چھُ ادبٕچ، گۄڈٕنٮ۪تھ کَرٕ بہٕ ادب تہٕ پَتہٕ کَرٕ بہٕ اَتھ مُتعلِق مزیٖد کیٛاہ چھُ۔ ادب تہٕ احترام چھُ یِہوٚے کہِ ییٚلہِ اِنسانَس موبایلَس منٛز آسہِ یِم چیٖز، مُقدس کِتاب، قرآن پاک چھُ یا کِتابات چھِ، دیٖنی اِسلٲمی کِتابات، حدیث رسول صلی اللہ علیہ وسلم، تہٕ بہتر تہٕ افضل تہٕ ادب چھُ أتھۍ منٛز، یہِ موبایل گوٚژھ نٮ۪برٕ کَنۍ تھاوُن۔ وۄنۍ اگر کانٛہہ اِنسان ژاو یا کُنہِ ساتہٕ یہِ ہیٚکہِ نہٕ نٮ۪برٕ کَنۍ تھٲیِتھ کینٛہہ، اگر أمۍ نٮ۪برٕ کَنۍ تھوٚو، یہِ نِن ژوٗرِ۔ تَتھ صوٗرتَس منٛز چھُ، تیٚلہِ گوٚژھ یہِ بنٛد تھاوُن، یا سِکریٖن گوٚژھ بنٛد آسُن، یا تَمہِ کھۄتہٕ بہتر سُچ آف کٔرِتھ، تیٚلہِ ہیٚکہِ باتھ روٗمَس منٛز أژِتھ۔ تہٕ تَمہِ ساتہٕ چھُنہٕ تیٚلہِ گۄناہ کینٛہہ۔ اگر ایپ یَلَے ٲس یا موبایل چھُ یَلَے، ہُہ چھُ یَلَے، اَتھ منٛز کِتاب چھِ یَلَے، قرآن چھُ یَلَے، پَتہٕ چھِ أتھٮ۪ن سِکریٖن تہِ یَلَے، تو یہ ناجائز ہوگا تب۔ لیکن اگر وۄنۍ مجبوٗرن ژاو، تیٚلہِ گوٚژھ تھاوُن لگ بگ موبایل بنٛد، یا یہِ ہیٚکہِ سِکریٖن گوٚژھ بنٛد تھاوُن، ایپ گٔژھ بنٛد تھاونہِ، تہٕ تیٚلہِ چھُنہٕ حرج تہٕ گۄناہ کینٛہہ۔ مگر ادب چھُ یِہوٚے، یِم چیٖز گٔژھۍ نٮ۪برٕ کَنۍ تھاوٕنۍ۔ وۄنۍ اگر کُنہِ ساتہٕ مجبوٗری